حمد و ثنا خالق کو باد نعت و درود فخر رسول اللہ ہم صلی و سلم علی نم شکر اجل نعم کہ مرا کرد حق ز خیر امم اللہ ہما صلی و سلم اندر امت رسول خدا آسیا راشفیع روز جزا اللہ بارک وسلم علیہم اللہم صلی علی سیدنا و مولانا محمد و آلہ و صحبہ بعدد کل دائم و دوا و بعدد کل علت و مرض و شفا و ابلغہ معمولہ فی اہل بیتہ و ذریتہ بما تقر به عینہ فیا معشر المومنین نحن هنا في هذه الحفلة في هذه البقعة العالية بزائل تذكير مولده عليه الصلاة والسلام وبمناسبة امتثال أمركم سأقرأ أولا لنفسي وبعد لأنفسكم الآيات كما وردنا في سورة القلم وهي مكية فقال عز وجل جل وعلا وهو أصدق القائلين وقوله الحق أعوذ بالله من الشيطان الرجيم بسم الله نون والقلم وما يسطرون ما أنت بنعمة ربك بمجنون وإن لك لأجرا غير ممنون وإنك لعلى خلق عظيم آمنت بالله صدق الله العلي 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 العظيم اللهم اجعل القرآن العظيم ربيعا لقلوبنا وشفاء لصدورنا
وجلاء لإحزاننا وذهابا لهمومنا وغمومنا وفي الجنة النعيم ومن النار سترا وحجابا وآخر دعوانا أن الحمد لله تمام تعریف حمد و ثنا مجد و بزرگی برتری تو بہتری سروری تو سرفرازی اتھ لائق چھ حی و قیوم دانا و بینا از ہما عیوب و نقائص منزہ از ہما شرکت غیر در ذات و صفات منزہ جناب باری احدیت و سمدیت معاب ذات زیجود ذات پاک حضرت اللہ تو بعد شہادت توحید اسن معمبر تو مقدس اتر بیز تو گہربار مشک چھٹوین یت ملس مشک سر کروین آمہ چشمن گاش انن ول سانین سینن زنگار کاسن ول سانین یروینن ناون تار دیون ول پھنہ کیو آلنیو مز بکہ کن بٹھن ہم کنار کرن ول تہی تو مے ید بو صدرس وجود کس صدرس تار دیون ول رنگ رنگ گل تو گلزار پھلراون ول درر ہائے درود و سلام یمے وتن ونکنس یم مجلس سنی طرف چانی تو میانی طرف بدر بار پور انوار حضرت ختمی مرتبہ صلی اللہ علیہ وسلم بادشاہ کشور رسالت صلی اللہ علیہ وسلم سلطان اورنگ عنایت صلی اللہ علیہ وسلم حبیب کبریا صلی اللہ علیہ وسلم خواجہ دوسرا صلی اللہ علیہ وسلم زمرۃ الانبیاء صلی اللہ علیہ وسلم امدۃ الاتقیاء صلی اللہ علیہ وسلم تاج سرہستیا صلی اللہ علیہ وسلم رسالت پناہ صلی اللہ علیہ وسلم نبوت دستگاہ حاضق علت گناہ سریر آرہ علیم اللہ احمد مجتبہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم عزیز بزرگو آج چھ گرنکی جمعہ عید میلاد النبی صلی اللہ علیہ وآلہ وسلم پت مگر بکر نکان تمہید بیان کی تمہید چھ طولانی آسان تیل گس میں سوری وقتی تو سیت تو تو چھو یہ مستحضر کہ روز جمعہ چھو وقت محدود آسان لہذا بیم سیدی سود آمدن برسر مطلب بیم پانیس موضوع اس کنی مے کری تہی بروہ کن ثور آیت بینہ تلاوت یم چھ ژوشوئی آیات سورہ کلم چھ مے دیجو صرف جواب سیت تاکہ مے تہ گسی انڈیا کہ تہ چھو ہشا مے کر سورہ کلم ثور آیت بینہ تہ بروہ کن تلاوت سورہ کلم چھ مکی یعنی گوہی نازل در شہر مکہ برذات اقدس جناب محمد رسول اللہ اس سورہ شریف اس من چھو ایمن آیات بیناتن ایمن آیات بیناتن چھو شان نزول کہ کت چھن ہنت منگے بولٹ آؤٹ آف بلو یا ہوا مز کی یوتامت نت کت بننس کان پس منظر آس یوتام نت بننس کان پس منظر آس یتھے کٹ ایمن آیات بیناتن تہ پس منظر ایمن چھ بیک گراؤنڈ یمن چھ شان نزول چھ یہ یم ساتن جناب رسول خدا صلی اللہ علیہ وسلم یم ساتن یمو توحید دعوت ہز عام کریں گڑ دمو توحید دعوت پنن گھر والن پنن ونزر شیرت اقربین پنن قرابت دارن یون ہیت کہ خدا چکون تس ورائے چھ عبادت لائق کان تس نہ چھ ذاتس مزی کان شریک تو نہ صفاتن مزی کان شریک تس ورائے چھ کان سجدس لائق تس ورائے چھ کان عبادتس لائق تس چھ چھ کان ولم یقل له کفوا احد تس چھ لبہن نس کان یلی حضورو یہ توحید دعوت عام کر یم زن اہلیان مکہ اس
خود مکس من روزن ولس تمن گئی آ حضرتن ہند زبانی یہ توحید دعوت بوزن ناگوار ہر چند کہ رسول اکرم صلی اللہ علیہ وآلہ وسلم ست تم اخلاص ورتان تم امن امانت دار ون تم امن پزیور زانان یم دم وت جناب آ حضرت صلی اللہ علیہ وآلہ وسلم پکہن حق ینس یم مکہ مشرک تامت تعظیم کرن مگر یان جناب رسول خدائن یہ لوگ ون کہ خدائی چھو اخ کھت تہ بہتر کن خدائی چھو کن واحد گو احد قرآن چھ خدائس واحد تہ ووت مگر خدا قرآن چھ جائے جائے خدائس و احد ووت اکس تو کنس چھ فرق یہ تر تہ پھر دعوت کیا اس اکس تو کنس چھ فرق اخ گو اکس چھ زکہ آسن اکس چھ ترہ تہ آسن اکس چھ ژور آسن اور جمع اور گو اخ اخ جمع اخ گو ز خدائی چھ گنتی ہند اخ نیمرکل ون سن تعداد ادبیت اخ کی خدا تعالیٰ چھ مطلق کل کنس تہ اکس فرق اکس چھ زر ٹور اکس چھ گنتی ست مگر کن گو کن تک دم آس تویو میتھمیٹکس پڑم جوان آن دنو that you have numerical one and you have absolute one always stands in more یہ چھ دون رکھن درمیان آن امیک مطلب گو کن تس ورائے نا صاحب چھ کن ناو چھس لچھا ذکر رسمو اخ کچھا گو یل رسول اکرم صلی اللہ علیہ وآلہ وسلم خدا تعالیٰ سن کن رج تعلیم دت یمن عرب کن لوکن یمن مکہ کن لوکن گو ناگوار مش میلادی پڑھن مگر بہ دفو وجہ کیا گو ناگوار لوج مخالفت کریں جناب رسول خدائس ات کن رخ پیغام ان خاطر کیاز لوکن خاطر مکہ کن لوکن خاطر دہ پندہ خدا مانن پتلین پرستش کرن یہ خاطر مذہبی ہوت کیہ یہ خاطر اقتصاد یہ خاطر کاروبار یہ پتل پرستی یہ شرک شرک اس یہ خاطر اکانومی تو کیا مانے گو یمو مکیو بڑیو بڑیو پسدارو یمو اس خانے کعبس مز الگ الگ قبیلن ہند الگ الگ طاقن پہ الگ الگ پتل تھمت پریت کان قبیل اس سوس پنس پنس پتلس جکان دل پنس پنس پتلس نظران تراون سون تراون چین تراون دینار تراون درہم تراون تم سے کیا اس گسن یمن پتلن ہند متول آسن اس یمن پتلن ہز تولیت کرن ول اس آسن تم اس زیادہ زیادہ ات کاروبارس عروج دیون کیازی تمن اس ام سک اخ مالی فائدہ تہ بیس یمن پتلن تو لکن درمیان درمیان دری کرت یمن سماجس پہ اخ کنٹرول روزن لکن پہ اخ قابو روزن ہے یم پسدار یم درمیان دار یمن سان خدائن تس درمیان یت کٹ اس یمن اخ سیاسی رسوخ بنن بنان سیاسی رسوخ بنان پنس قبیلس من اقتصادی رسوخ اینڈ دس از نون ایز دا اکانومی آف شرک شرکس پن اقتصادیات آس نت پوتل ٹھٹ کی تمن پانس تہ پتہ یم دین نس کہین کیا اس تک ٹوٹ بس واز پڑھان کی مس عادت تہ تمہ آئے بس تہ کت کر تھی دیو مے جواب یمن کیا اس عادت یمن اس پن یل رسول کریمو فرمو فرمو یم دینو کیا تھی ہاں کیا چھ پنس پانس تہ نفع ولا ذرہ نہ نفع واتنانس کا اختیار نہ زیان واتنانس کا اختیار تہ گڑمت تہ بنمت پان تہ محتاج کیا کاسن تہذ محتاجی مگر زخ کت ووت
Zakur Karubaras. Yemo Allah tensil paygambaras. Yemis kim rahtam kya islamin. Yemo Allah tensil paygambaras muhalifat karin. Kya ju tatur wat variya son. Tatur wat shirk chu akya ayasam. Shirk chu iktisad kiran tasam. Shirk chu kharpes lehran tasam. Shirk tu waliya orang asam, tawaj ekbal dapan kis jai. Dapan brahimi nazar paida. Bari mushkil se hoti hai. Hawas chip chip ke seenu mein. Bana leti hai tasveere. Inche alag alag tasveere banan. Kachho taran phir. Langma gayi wo. To yimo log mukhalifat karin janab rasool akram. Sallallahu alayhi wa sallam. مگر حضورو کیا فرموک واپس لا ينفعهم نفعا ولا ضرا نبیو جس ات بت پرستی خلاف لوجک یمو جس ات خلاف دلائل حضورن ہن فکری دلائل خود قرآنی دلائل تماس تیتا وشیت ارفا یمو سڑک چھاپو یمو کوچ دردو یمو حکم حضورن ہن فکری مقابل کرت کری ہم کیا یم چھ پن کن دب دیوان ہے سنی پتل سوری کی سنی موبود بدل یم چھ لکن دبل ہے تم بوجھو ام سن تو یو یو مگر حضور ویل فکری جنگ کو دس واز دا بیٹل آف آئیڈیلز حضور ویل خیال من یم یہن خیال پاؤن ہو یم پوش من خیال نبوی افکار ما پوش یم یم دو ون کیا کرو ہمیشہ تھیزو ٹاٹھو یاد اک کتھ ون ہو یم کا انسان کس فکری طور پوشن چھ کی علمی طور پوشن چھ یہ دبا ون کیا کرو یہ دبا ون دبو اس امس کا ٹیگ ون دبو امس کا ناو گیو ا پرسن ا بیڈ نیم اینڈ کل ہم ون چھ نس امس یت کٹ پوشن ا کرو کیا ونو کیا یہ چھ پوزور دپن یہ چھ دپن یم پن خاطر کی بناین یم کیا بناین تو خاطر ون کیا کرو فکری طور ہکس نہ پوش سب کس ہکس نہ پوش ون کیا کرو ون دموس امس کیا ناو ناو دس کر ہن بدنام تاکہ لوک یل یم ناو بوجن یم گشنی نہ امس کن ہمیش چھ گومت سانین سماجن من سابق پیغمبر وچھو تو تمن کیا آئی چھترس ناوی دن علماء حقن چھ آج تے ناو یمن دن می دیزو موفی خبر تو کن کن مشکل کیسے ہوئی تھا می چھو کن تی خواب تو اگر می بوین دبیو ہے اسنا زائر نیس تشید برابر دین بیاز پتر بدا پو ریٹیو خدا سوال بوقت نیار کہ بشیس میں توہنیان روپین دہن تی محتاجی لہذا بدا پو تا یہ ناو دین کیا چاہسن مثال کے طور پر کش کر توحید کے اعلان خدا سن بجر کے اعلان ون کیا کرن ون چونکہ پاؤن دپن یہ گو بد اعتقاد کیا گو رٹن سا یہ گو کیا پوش نت توحید کس نریٹوس کے ون چھ ناؤ دن اتھے کہ اگر اشتو محمد رسول اللہ صلی اللہ علیہ وسلم بیان کر ائی چاسن بدل تم دپن نوز باللہ یم گئی بدتی یم گئی مشرک نوز باللہ دی ہک ناو تاکہ تہن رز گشن مو اکن ہن یس محبت جاو اہل بیت اثار ون امام شافعی سن پون دو بو لو کان حب آل محمد رفس فیشہد سکلان انی رافضی اگر اہل بیتن ہن حسن تو حسین سن تہج ماج فاطمہ زہرا سن تہندس باب سن مولا یہ کائنات علی مرتضی سن محبت تھون رفس آسن چھ ظالم روزو گوا تیل چھ شافعی کی رفس کنت مولا علی علی کنت مولا علی علی یہ کریم اولیاء ہن محب تمن تہ دین کیا ناو در حقیقت کستان یچن دین اسلام کم الگ الگ برکات گھن خلقن تامت وات ات ناؤ تھمت
یمن بیٚیہِ چھُنہٕ کوٚرمُت تہِ اَڑیو خردٲری اَڑیو چھِ لٲجمٕژ توحیٖدَس ڈِسٹرٛبیوٗشَن تَتھ کیاہ دَپان سُہ پٮ۪ٹھ چھُ سُپر سٹاکِسٹ توحیٖدَس تِمن باسان اَسہِ وَرٲے ہیٚکہِ نہٕ توحیٖد کانٛہہ ؤنتھٕے باقٕے چھِ چٲنۍ اَڑیو چھُ لٔجمُت أشکَس ٹھیکدٔری تِمن چھُ باسان اَگر نے کانٛہہ سانہِ آیہِ وَنہِ تٔمِس چھُنہٕ تیٚلہِ أشکٕے پرٛٮ۪تھ کٲنٛسہِ ہیٚکن پَنٕنۍ پَنٕنۍ تیرایہِ ٲسِتھ کٲنٛسہِ کوٚر ییٚمہِ پوشہِ سۭتۍ اِظہار کٲنٛسہِ کوٚر ییٚتھَنَس عاشقن خٲطرٕ خٔزٕر تھٲوِتھ اِظہار کٲنٛسہِ کوٚر بَتھر بِہِتھ اِظہار کٲنٛسہِ کوٚر بَلاے اِظہار پرٛٮ۪تھ کٲنٛسہِ پَنٕنۍ پَنٕنۍ تیرایہِ لِہذا ییٚلہِ اَسہِ چھِنہ الگ الگ لَنجہِ کَجمَژ اَڑیو کوٚرمُت مٔشیٖد پَتہٕ مٔشیٖدِ گَشت کَرُن تِمو کوٚر پَنٕنۍ لٔنڈ اگر بَدل کانٛہہ نیرِ تِم دَپن یہِ ٲس سٲنۍ کٲم تہٕ ہُمو کھیٚیہِ ییٚلہِ یِم الگ الگ چیٖز تہِ یَکجہ جورِ ہیٚتھ یُس اِسلام بَنان یہِ چھُ اَتھ تہِ کٔرِو الگ الگ لَنجہِ کیٚنٛہہ گویا دِوان چھِ ناو آمدم برسرِ مطلب رُس بنٛگ ما گٔے رسوٗلِ خۄدایَس تہِ دِتِکھ ناو کیٛاہ دِتِہَس ناو ناو کیٛاہ دِتِہَس گۄڈا دوٚپُکھ یہِ چھُ کاہِل یہِ چھُ ظٲہِر تہٕ بٲتِن وَنان گۄڈا دوٚپُکھ یہِ چھُ شٲعر أمِس چھُ کلام آسان وزنس منٛز تَمہِ آیہِ یہِ ہیٚکہِ شٲعر یہِ چھُ شٲعری سۭتۍ کلام بناوان خۄداے سٕنٛدِ طرفہٕ چھُ نعوذ باللہ گۄڈا دوٚپُکھ اکھ چیٖز گۄڈا دوٚپُکھ بیاکھ چیٖز ییٚلہِ نہٕ کِہینۍ پِلیووُکھ اَمہِ پَتہٕ کیاہ دوٚپُکھ نعوذ باللہ من ذالکہ اَمہِ پَتہٕ دوٚپُکھ یہِ ہسا چھُ مجنوٗن کیاہ دوٚپُکھ یہِ چھُ مجنوٗن مجنوٗن گوٚو دیوان نقلہِ کُفر کُفر نہ باشد ییٚمِس نہٕ پانَس تام آسی ییٚمِس غٲر مُتوازی تہٕ غٲر مُنٲسِب حرکت آسن تٔمِس چھِ دَپان دوٚپُکھ یہِ چھُ مجنوٗن کیٛازِ دوٚپُکھ یہِ چھُ مجنوٗن اَمہِ غرضہٕ خٲطرٕ دوٚپُکھ مجنوٗن تاکہِ لُکن باسہِ ہَتو یہِ چھُ آسان وَنان یِتھٕے کٲٹھۍ اور گژھِ نہٕ زیادٕ سَمُن کیٛازِ فِکرِ ہیٚکُکھ نہٕ مُقابلہٕ کٔرِتھ کیٚنٛہہ کَتھ آیڈیولجی ہیٚکُکھ نہٕ مُقابلہٕ کٔرِتھ وۄنۍ کیاہ کَرن وۄنۍ کَرن بانٛد جیٚشنہٕ کوچن منٛز بہٕ چھُسو تۄہہِ ٲیٖن ہاوان وۄنۍ کَرن پَنٕنۍ ناموٗس وۄنۍ کَرن پَنٕنہِ زنان وۄنۍ کَرن پَنٕنہِ ماجہِ وۄنۍ کَرن پَنٕنہِ بیٚنہِ گرو منٛز کَرن شور کَرن شراب کَرن ہوٹن کیازِ آیڈیولجی پوشے نہٕ کیٚنٛہہ کَتھ چھو کَران مَکٕے کٲتھِر پوشے نہٕ آیڈیولجی یہِ تھٲیزیو یاد دوا تہِ چھِ پرٛٮ۪تھ دورَس منٛز کُنی آسان دٲدۍ تہِ چھِ پرٛٮ۪تھ دورَس منٛز کُنی آسان تُہۍ کیازِ کھوژان دٲدۍ تہِ چھِ پرٛٮ۪تھ دورَس منٛز نہ حظ ژٕ زَن کھوژکھ نہٕ مےٚ چھِ پَتہ دٲدۍ تہِ چھِ پرٛٮ۪تھ دورَس منٛز کُنی آسان لِہذا کیٛاہ کٔرِو یِموٕے لوٗکو دوٚپ یِموٕے لوٗکو دوٚپ قرآنِ مجیٖد چھُ دَپان وۄنۍ یکادُن لزیٖنہ کفروٗلہ یُزلہِ کوٗنہ بہِ اَبصٲرِہِم تَتھ چھُ پیغمبرا یِمَے کٲتھِر یُزلہِ کوٗنہ بہِ اَبصٲرِہِم یُزلہِ کوٗن چھُ دَپان کٲشِر پٲٹھۍ أچھو سۭتۍ کھیوٚن کیٛاہ یِم کٲفِر یِمن حظ چھِ باہ باہ ترٛکھ گژھان أچھ ژٮ۪کُن وٕچھِتھ یا رسول اللہ لمبا سمیو ذِکِر ییٚلہِ تِم چون ذِکِر تہٕ پیغام چھِ بوزان کیٛاہ چھِ گژھان أچھ باہ باہ ترٛکھ چھکھ گژھان وَ یقولوٗنَ اِنَّہُ لَمَجْنُون ییٚلہِ نہٕ چَلنٕے چھُ کیٚنٛہہ پَتہٕ دَپان ہے وَنان اوٗرۍ یہِ چھُنا مجنوٗن یہِ چھُنا یا ییٚمہِ ساتہٕ محمد رسول وۄنۍ ما چھُ پوشن ییٚمہِ ساتہٕ محمد رسول اللہ اوس یِوان مٲلن منٛز سڑکن پٮ۪ٹھ کوچن منٛز صرف نہٕ تھزرن کیٚنٛہہ نہ لگے نہ تھزرن پٮ۪ٹھٕے یوت نہٕ گدیلا ترایہِ ہم پتہٕ دی نے وۄتھا وۄتھا دی نے یِتُے مٲلن اِقاز کٮ۪ن مٲلن منٛز گلین کوچن منٛز تعریف چہِ سنگ بوری منٛز بوزان چھُوا ییٚلہِ یِوان اوس جِنابِ محمد رسول اللہ صلی اللہ علیہ والہ وسلم یِم کٲفِر کیاہ ٲسۍ دَپان یِم کٲفِر ٲسۍ دَپان اَمہِ ساتہٕ دَپان ٲسۍ یُس زَن یہِ رسول خۄدا چھُ قۄران پَران قۄران پَران وَلگو فیٖہِ
лаллакум тагрибун. Яни Куран лаги пайгамбар парун. Валгау фи. То езо лагау ванам, то езо лагал лак-лак карни. Кя езо лагал? То езо лагал тайпов лаюн. Качо тарам пигри? То езо лагал? То езо лагал хутин карин. То езо джандкуна хатнеран. Валгау фи. То езо емай царипов ваян. Клапин карам. Лаллахум тагрибун. Таки тухун шор гачи. Ахандис Куран парнычи авази пар галиб. Таки эмсуз кат. Яич айлеологикал аксетан сад. Аз душу куфар. Глобал лаулипе шор карам. Мас мирия зари. Зарая иблаг зари. Бакия зарио. Наги нагмахаван, тумак наги лаян. Возон чува, таки Палестин кен мазлуман хоза аваз гасну дыниха смазват. Таки Расули Крим сынде рахматук пайгам гусна ам гасун. Валгау фиихе, варбузю Коран вучу аханг вучу. Валгау фиихе лаллакум таглибун. Ихи Коран аши лаган парун. Има хейл кантамат ватун. То езжо тюз шуэри гаугах тулан, эмсіз алазах гусну бозын кыгын. И в шо артулык вари хавайл. Мешоны таган далил ванники. Агар той танг гаю медиду тат мэпи. Валгау фии, той каю дабар вайл. Шо артулил. Ха? Граммарас калчай балайл. Кот ан кот хай сусайти хун граммар хайл. Таки иман мустазафан хыз, иман камзоран хыз, манар хак парастан хыз аваз гыздабын. Яй, хамеш дабан, иман дусаптан хыз ты ай дабан. Иман дусаптан хыз ты ай дабан, иман клав лачбадыз, аз дышун молви, иман дусаптан хун нау, болан нямбараста куля, куля ам хамаске. Кабар лукма депны мишу бадал. Лухма дебна? Валагау фихи лаллакум тоглибун. Ты вот баквас керю, ты вот шоар керю, диджей ты лавар шипикар сэю тиз яд, таки хак парастан хыз аваз гыз дабын. Агар най даби, тэлди хук тэг, тэлди хук нау. Ты вот нава ди хук, халх розян паны ему ниш, то Расули Куда яскус нау курук. Накли куфар куфар на баше. Кя у не? Аллах Таала хан еле воч. Ему бану ах нарейтю. Ему бану мажнун асун буньяд. Панин буньяд. Хуман кала. Кхадаян доб кара насумас бутиван йода ах нарейтю. Канжис дефасмас. Кусуване. Зати паки хазрати. Аллах. Допнак мельнис махбубас мажну нована давалев. Эмир дьявану вона навалев. Быть ван хо ката. Аузу биллахи. Нун. Вал калами вама. Ястерон. Он болен мур! А то я начну кастом хоть чува. То я чу варья, хоть я чу той бэль варья. То я Индия чу диван, то я чу бэль, хоть Коран паднат кя чу манчан. Валгау пиэ галгал карнас. Шоре галгах толнас. Так топ вайнас манчанике. Корайни мажир паднат чу галгасан, начинал нали бяг бьет. Емадет эмдедес грек. Цукус, букус, сэнь, бисадкя. Эшчи дар дарбари джинаби Мухаммаду Расул Аллах. Эшчи на бешевыню инкебес. Чина? Бардари эхли карам шоре гада мезебат. Аган хынян дарвазан тати шигина бешевынян хужор. Арбе бари аузу биллахи. Он
والکلم وما نون چھ حروف مقطعاتو مز یعنی امیک معنی زانی ذات پاک حضرت بیٚیہِ تُہنٛدِ علمہٕ زانہِ تُہنٛدِ وننہٕ زانہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم. بہٕ کرٕ اتھ نوٗنس سۄ تعبیٖر یۄس حضرت امام جعفر صادقن کٔر، مگر وقت چھُم کلیل. نوٗن ول قلم، وۄنۍ تھٲیِو تُہۍ اکھ سادٕ اکھ پیرا یاد، نوٗن ول قلم اے نوٗن دہان، قسم چھُم قلمُک. کیٛاہ چھُ قسم چھُ خۄدایا ژٕ کیازِ پنٕنہِ قلمُک ذٔریعہٕ ہاوان؟ ژےٚ چھے پاے قلم کیاہ چھُ آسان؟ لۄکٕٹۍ شُرۍ تُہُنٛد چھِنا آسان، ییٚلہِ چٲنۍ لۄکٕٹ کوٗر ہایہِ قسم، سۄ دَپان ابوٗ جی نہِ قلمٕچ دٔرٕج، وَنان چھا؟ یا کٲنٛسہِ کَرٮ۪کھ کیٚنٛہہ مُروتھا، پَتہٕ دَپی ژےٚ کانٛہہ غریٖب لاچار دَپنے ہَتا صابا بَس خۄدا تھاینے قلمَس عزت. ییٚلہِ خۄداے پنٕنہِ قلمٕچ دٔرٕج ہایہِ، ییٚلہِ رۄبہِ زُل جلال وما یسترون گٔیے تَمٮ۪ن سَترن ہُنٛد قسم، یہِ میٲنۍ قلمن سَتری سَتری لیوٚکھ، میانہِ قلمٕچ دٔرٕج، میانہِ محبوٗبا مہ حظ سَماوکُن. یِم چھِ یہِ مجنوٗن وَنان، بہٕ حظ سوے پنٕنہِ خُدٕچ دٔرٕج، پنٕنہِ قلمٕچ دٔرٕج ہاوان، پنٕنہِ کاغذٕچ دٔرٕج ہاوان، تِمن لیکھمٕژن سَترن ہٕنٛز دٔرٕج ہاوان یِم چانٮ۪ن تٲریٖفن منٛز لیچھم. بیٚیہِ امام جعفر صادق بہٕ وَنٕے، دَپان نوٗن فہوا تشبیہن بِل دوا، نوٗن چھِ تشبیہ دوٲتۍ سۭتۍ، برین دوا تھا سا اتھ منٛز اوس مِل آسان، نوٗن گٔے تشبیہ کَتھ سۭتۍ؟ دوٲژ سۭتۍ. قلم، ییٚلہِ قلم چھُ بۄرناوان کَتھ منٛز؟ بَس یہِ چھُ میٖلاد، یہِ چھُ میٖلاد. قلم ییٚلہِ بۄرناوان چھُ کَتھ منٛز؟ دوٲژ منٛز. قلم چھُ تُلان نَڑکون، پرون نَڑکون، یہِ چھُ تُلان مِلٹُک اکھ، یہِ چھُ تُلان پَتہٕ ترٛاوان کاغذَس پٮ۪ٹھ، پَتہٕ چھُ سُے ٹوٚپ پھٔہلٲیِتھ لفظ لیکھان، چھُ لیکھان اَمے مِلٹُک سۭتۍ. نوٗنَس منٛز چھُنا نۄختہٕ پھیور، نوٗن وَل قلم، قلم چھُ یہِ نۄقتہٕ تُلان، پَتہٕ چھُ لاگان لیکھٕنۍ تحریٖر. نوٗنُک تھیوٚر یہِ گوٚو علمِ اجمٲلی، یُس خۄداے سٕنٛدِس علمَس منٛز کاینات بناونہٕ برونٛٹھ کایناتُک نقشہٕ اوس، تٔمۍ ما بَنوو ہنٛگ تہٕ منٛگَے، گۄڈٕ کَتہِ اوس یہِ کاینات؟ تٔمۍ سٕنٛدِس علمَس منٛز. کَتہِ چھُنہٕ حظ بوٗزمُت قۄران دَپان اِذا اَراد اللہ شیئًا فیکول لہ کُن فیکون، ییٚلہِ خۄداے کُنہِ چیٖزَس چھُ بَننُک حُکُم دِوان، دَپان چھُس بَن، سُہ چھُ ییٚلہِ نہٕ کِہیٖنۍ آسان سُہ کَتھ دَپان بَن؟ گویا کَتہِ تَس تامَتھ چھُ تَتھ چھُ دَپان بَن، تَتھ سُہ چھُ کَلام تہِ کَران، دَپان چھُس بَن، یہِ چھُ بَنان. سُہ کَتہِ آسان؟ سُہ آسان تُہنٛدِس علمَس منٛز، تَتہِ چھُس دَپان بَن، یہِ چھُ خٲرجَس منٛز گژھان موجوٗد، یہِ چھُ خٲرجَس منٛز گژھان علمَس منٛز. کیٛاہ خۄدایَس یَس سُہ وٕچھان گۄڈنیُک تایُن کایناتُک، تَتھ چھُ دَپان نوٗرِ پاکہِ جِنابِ محمد رسول اللہ، یہِ چھُ خۄداے سٕنٛدِس علمَس منٛز. نُنٛدٕ بون مٲرۍ مون، یہِ چھُ نۄقتہٕ کیٛاہ کھٔٹِتھ خۄداے سٕنٛدِس علمَس منٛز. اَتھ چھُ دَپان بَن، کیٛاہ اَمے نۄقتہٕ منٛز چھُ وۄتھان حرفا حرفا، یِوان چھُ کایناتٕچ کِتاب لیکھنہٕ. کیٛاہ چھُ یِوان؟ گویا نبی چھُ کایناتُک اجمال، قلم چھُ اَتھ دِوان کاینات چہِ شکلہِ منٛز اِظہار. گویا خۄداے چھُ قسم ہاوان، دَپان چھُس نوٗن قسم تَمہِ نۄقتُک یُس نۄقتہٕ مےٚ چونہِ نوٗرُک میٲنِس علمہٕ کہِ شکلہِ منٛز میٲنِسٕے علمَس منٛز اوس. وَل قلم، پَتہٕ چھُم پَنٕنہِ قۄدرَتُک قسم، یِہوے نۄقتہٕ پھٔہلووُم تہٕ بَنومَس کاینات. یِتھ کٲٹھۍ قلم نۄقتَس چھُ پھٔہلاوان، یِتھ کٲٹھۍ قلم چھُ گویا تاتہِ پیغمبر. یِم حظ چھِ مجنوٗن وَنان، مگر قسم چھُم چانہِ گُپِتھ نوٗرُک، چانہِ یُس دَوٲژ منٛز چھُ، دَوٲژ منٛز چھا لفظ آسان کِنہٕ نہ؟ تَلہٕ سا ؤنۍ تو مےٚ،
Давачи мел. Агады бек на, мағар аймейм ол шына лапыз банан. Кейчіні шына емар аймейм ол. Гоя давоз маңшы лапыз худы кейдет. Я. Якай на тючу сор и цесит ап нури Мухаммад кес нақтасымыз. Я Расул Машаллах, Ютуб сосед космос? Ах, нахтасман, куда я им дал? Якязи розис сосед, ах, нахтасман, и палавхан бы. Так и вазя в учан, сыки в учах, быти в учах, и гибетчу, тигась аян, ах, нахтасман, овым кайнат, тигоб мусаннаф Абдур-Раздак и джавайат. Хазрат Джабир бин Абдуллах Пресан Мухаммад Арибиас. Дорогой полюбали? Мата шайин халак Аллаху каблал ашия я Расул Аллах. Таки пайгамбара, Худаян кус чиз бану сайрви чиз обрнут. Дотнас я Джабир, инна Аллаха таала халак нур набийка мин нурихи. Ай Джабир, гор бану парвар дигарн чанди си набий сунну. Панни нур пят, вань мане, матлаб гону вань, Худаяз гай нур чалалак. Ты че нука? Качи я, аки санги си зелим хатабыть зонь. Тим хатабыть ты дай, магар горники санги с гаша с тарка пейники. Як чарагах дарі кана ки аз партави ан, хар кужа ми негарі анжумане сахтан, банаун! Йо нурі пакі Мухаммад Расул Аллах, аб дютон язгар, багаснат өткун, нун, вал калами вама ястарун. Има ши мажу нун дапан, магар мяни навия, мяни махбуба, касам чум нун давадихун. Бейчун тами калму касам, ем калман, чайнис нахтас пралау дитка инад бану. Өтші хаятан нәбей дапын, кез кайнатыс ұндаршы әмсізі хай өйті. Хатта ки иманы ғуатны кен, шай хамдан дапын, құс. Дапын күфір түші әмінке көлкір, етіне ұат кәйу. Етіне ұат кәйу, күфір түші, дегәш көрт, мұлапай көрт көрт. Накли пац хатин шына асан мыз кына накли пац хатин каляек ма маркет асын. Тим драйавай тели елі бор асли асын ч. Агар не асли ася накли пус банай. Гоя накл кичу дедес кэнки гол кар. Аслы ки гол кар. Исай кэн хазрэк энни ер дапан. Дапан екен са кайнат асмаз. Екен са? Чихал асрар асмаз дапан. Дапан куфр дино ну. Зулмат дар жахан лабдан сенжел эмир сенжел лабдан темчан аурады юхат лешимыз кен темчу ек лешимыз куфради но нур зулмат дар жахан аз раке махо шаде гесой ос дабын куфр асин Дин осен, нур осен, зулмат осен, джахан осмаз. Я чубанемы тенде рогики прялсывать, над чубанемы калы моем не готовствовать. Мисал тебе тикягу, бы давайте бях мисал. Не обраканчу гай, зяды кейт ахтапчу. Чачу. Андраканчу сай. Шаруч, на? Кейчу сай. Ахтап чуна? Магар ес чай, гаш ке ахтап сите. Магар чай дешина ахтап сите. Агар мэй ахтапы яся, нася гаши, нася чай. Нася гаши? Авай! Агар джинаби Абу Талиб чу сарас, Расулі Худа ес парвариш карнас. Магар Абу Лахбас чу цандыра вари дох еван амжикіне абдин. Как читаем фили? Вама арсалнака илла! Рахматаллилалами. Буван халта иман лабзан химани магар мешум дюта вак нун. Вал калами вама? Ястарун.
Вал каламе, ма анта биня амати Робби каби мажнун нас бывот ус матлабас. Су нахаз чухну паннис Робби синди нямат сид харгиз ки мажнун. Нямат сид, кем сид? Нямат чудрамут лабзи нямат намгу ава. Лагу нехи. Нямат чудрамут емис кодаян ава хун. Емис кодаян пачо. Ма анта биня амати Робби каби мажнун. Сынахаз чухну кодай синди азли патны сыйд. Азлай чуй пачу омуд. Сынахаз чухну мажнуон? Ва инна лака ла ажиран гайра мамнуон. Кязи, че чайса музыря. Че чуйсу ажира гайра мамнуон яхныза чаныйлаги. Яхныза! Дичагу! Чайни аки рысрымаз нери бяхрытар. Тами рысрымаз нери? Ахлагныза чаныйка. Бей кязи лагины чем, кат буйзо маулу паран валю, кат буйзо. Ай мужуб лагни чанян худан, чанян даржан ка чаны, валал ахирату хайру лака. Чаши дуйм пахар асан гадни хоти бехтар. Кязи аси асан, кязи, инна Аллаха! Ах беша хода. То чо аят бузмо мешти пата ва малаикато ху бейтенсе юсаллуна алан имчим небиес пет паран дуруд кя хода исун дуруд кя го хода ишу авазу нешти пахту муназа хода исун дуруд кя го инна каби аюнина сучихам та кя хамеш назрам тал уча тали тали уча ва малаикато ху тенсин малак паран дуруд малаик кя гей Малайик гай, мутпал, мутаппира ки амра. Им ки амран хыз тадбир каран. Суат калыш ки малак. Хардас ки? Колан ки? Качо да? Лекнас ки? Хисабас ки? Рождар ки? Гоя ити кайна тасмы сабдан чу. Так ки тадбир каран тенсинди хукмы кым? Маджан хынден бачданян ма шакал дини еван? А теперь кто хочет инкарки? На этот жамойти инкарки, рис на горе жамойти. Конечно, не хокма. Иван кам? Вы якие сайты кая на тасмас гасанчу? Там кис тадбира спад кумче. Гоя сунатиен, сунат ты шу палан ел доруди ипан. Харуди! Ишу тели Иван еле? Кай таник малак чупану пан? Агар мәйтім дұруды пайдан келчінді малқы. Ка? Кәл малқан чі пәхчаны ка? Дұруды парыл. Гоя кайынаты көл гетін. Кайынаты гат. Кайынат чі гардіші. Им кәмісік? Инна Аллаха ва малайкатаху юсаллуна алан наби. Сори кайынат чі әміс әнген гаткар. Хода вендіті әмісі үчан. Инна Аллаха. Агар галат асы тоды вычур мэ пришу савал. Инна Аллаха! Хода вендит имси вычан. Ва малайкатаху! Ит кайнаты тадбир малак каран. Тигасын энди нав. Тигасын? Юсаллуна алан наби. Ба иману? Тойты кэр хузгат. Кя? Тойты кэр хуз? Тойты вычун сэлип йой. Хода я! Бас йой шум вам инкат. Сей кархау имис гат. Сите эмсикун, инна Аллаха, малак чоэнте, ва малайкату, я юхлы зинаму, асти пьяо эмсикун, гязи! Эмисмаз гях чутюта, бакар журат, савал убарны кылатыр. Эмисмаз гях чутюта, када вендити пьермыз эмсикун. Кайнатчы гардишти пьермаза, Ашки чук дапан тирю? Эмсикун. Дапан чу яс кад нара такал луба ваджика писама. Палан вали яннака киблатан тардаха. Такя мафиар кибласкун. Йокун цичо киблики фиар навал токуны. Аллах! Тагбир! Аллах! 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 Мубарак! کہ پھلا نولینک قبلتن جو تیری رضا ہے قبلہ وہی ہے
گس کانہ تہ ترجم تل تو وچھ تیل دیو مے اکھ کتھ ون زوکچ کتھ خدای سنز درے درگاہ عالیس مز چھس بہت اگر مین نبین آشا خواہش کرمز قبل گوس آسن پنزور کن با خدا آشا یوک مے اگر دوپمت آسان بل کن علاق فلن مولین مکہ قبلتن یکن زین ازا حسی کت چھ اتان پھر گویا سوری امسی کن مے کن چھو خیال سوری کیا امس مز کیا تیوتہ کہ ٹھیک ہنجر آئی اردوہ ٹھیک ہنجر آئی ملک تہ اس کیا دپن بوزو ہو ماش تل پوشس اند اوی موجود پھیرن کیا ات یور تل کیا گلابس کیا مشک ہوان اچھو تھی کیا ٹوٹ کل رٹان ہنت منگے بیٹھو کم موجود گویا پریت کن چیزس کھ تام یم موجود تک اس الن تو ولن امس مز کیا دس نون قسم میان کلمک بی قلمن سترے سترے لوک سی ہم مجنون ٹھے تھد تھد ہد مگر کیا پھیرن ساری چی کن و ان کل اللہ خلک نظیم ٹھے خلقی دت خدا تی چی کن ٹھے خلقی دت انکل اللہ خلق چھوئی نہ انکل اللہ تو چھو خلقل عظیمس پیٹ کیا تو چھو خلق عظیمس یہ خلق عظیم کر کیا چھوئی یا رسول اللہ بس اس میں کات ہوا نہیں کیا یہ خلق عظیم زلہ فرش عربیان استعمال کرمین اک خلق تو بیا خلق اک خلق کھایا زبر بے کھایا خلقس تو خلقس کیا فرق مے ونیا کنٹو وٹ خلقس تو خلقس کیا خلق گئی ظاہری بناوٹ یدرک بل بسر اس چشمو وچھن یمس امین صوبس کراکلی دی صدر لگت کھتان چھ شوبوئن یہ خلق یہ نظرن اچھ مگر امس آسن تم کی وصف یم نظرن بوزن یین کی مگر دلس گھن محسوس کیا بل بصیرا خلق نظرن بوزن خلق بصیرت بوزن خلق یا رسول اللہ خلق چون کر کار خلق چون کر اول ما خلق اللہ خلقس گی خلق تس نبیس اس تمہ سات تلق تمے خلق لوب آدم نجات تمے خلق لوب موہن نائ نبی سم خلق تربیت مے دیو اخت ون نبی سم خلق کر پہ اڑ دپان اس خاطر ہسا ثتجی وہر چھنا ون اعلان نبوت پتہ چھ یہ دلیل سانہ خاطر کس پیغمبر ثتجی وہر پتہ آئس رس رسالت نہ نہ قرآن مجید دپان قل لو شاء اللہ ما تلوته علیکم ولا ادراکم بی یا رسول اللہ یمن کافرن تامت ونیو اگر خدا یچ ہے بہ واتن ہا نئی زہی خدا سن شش پھٹن لبس تو فیکم عمران مگر ہتا اعلان نبوت برو تش مے وانس گزارمس تہی مس کیا ترو نہ فکر اعلان نبوت برو تش مے وانس گزارمس گویا بچ تمہ سات تہ نبی تو چون جوانی چین بے داغ جوانی یہ خدا سند توحید دلیل کہ چانے رخ مون یمو خدا کن اگر نئی چون جوانی ہم آیا ہے توحید اعلان کرنا برو یم مانہ گویا چین جوانی کم سن دلیل خدا سند توحید دلیل گویا نبی سم خلق امہ سات تم سات
قار مگر مے دیو اخت ون نبی سم کھلک چھو سرب جوونی پ شروع گسن کین قران مجید دپن دپن یلی ون نبی اس کائناتس بظاہر یم کیا یعرفون کما یعرفون ابناہم دپن اہل کتاب اس امس نبی یف کی تھے کن پرزناون یس کش کا پنن نچن پرزناون چھ گویا أمۍ سُنٛد کھۄلُک چھُ تَمہِ ساتہٕ تہِ آمُت أمۍ سُنٛدُے ہوت نہٕ کیٚنٛہہ یُس أمِس سۭتۍ خلقَس منٛز گۄڈٕ اوس تٔمۍ سُنٛد کھۄلُک تہِ اوس ظٲہِر مےٚ ؤنۍ تۄہہِ کَتھ یُس أمِس سۭتۍ خلقَس منٛز اوس تٔمۍ سُنٛد کھۄلُک تہِ اوس ظٲہِر تہِ کیٛاہ گوٚو محمد رسول اللہ والذین معہ اکھ محمد بیٚیہِ یِم أمِس سۭتۍ اشداء علی الکفار یِم چھِ کٲفِرَن پٮ۪ٹھ شدیٖد رحماو بینہم پانہٕ ؤنۍ رحیٖم یِہِنٛدۍ وصف کیٛاہ چھِ تراہم رُکہٕ اَن سُجدن ژٕ لَبہِ ہیٚکھ وٕچھن والیا یِم گہے رُکوع کَرَن گہے یبتغون فضلا من اللہ و رضوانا یِم آیہِ کانٛہہ چھان خۄداے سُنٛد فضل تہٕ رضا سیماہم فی وجوہہم من اثر السجود یِمن چھِ نِشان یِمن آسن جبیٖنن سجدٕ کٮ۪ن نوٗرن ہٕنٛدۍ نِشان ذالک مثلہم فی التورات مثلہم فی الانجیل یہِ مثال درٛایہِ نہٕ پتہٕ نٔنۍ کیٚنٛہہ یہِ ٲس موسیٰ سٕنٛدِس وقتس منٛز تِہنٛز مِثال یِہنٛدِ خلقٕچ مِثال یِم چھِ پانہٕ ؤنۍ رحم دِل انجیل منٛز تہِ ٲس گویا یِم أمِس سۭتۍ خلقس منٛز ٲسۍ تِہُنٛد خلق تہِ اوس ظٲہِر چہِ جایہِ ییٚتہِ أمِس پنُن خلق کُس اوس أمِس سۭتۍ خلقس منٛز گۄڈٕ پٮ۪ٹھٕے وۄنۍ تُہۍ کیٛاہ ؤنِو کیٛاہ نہٕ ؤنِو بوٗزِو اِبنِ اساکر سٕنٛز رٮ۪وایت دَپان انا و علی یُن مِن نوٗرِن واحد بُتہٕ علی چھُ اَکہِ نوٗرِ پٮ۪ٹھ حُسین مِننی و انا مِن حُسین یہِ چھُ میانہِ سۭتۍ فاطمہ تہٕ بد اتم مِننی فاطمہ چھُ میانہِ جِگرٕ اوے ییٚلہِ مٲدانہِ مباہلا لوٚگ کیٛاہ وَسا کَتھ کٔرِو کٕمن سۭتۍ چھُ کَرُن بحث نجران کیٛاہ خۄدایَن دوٚپُس کُل ندعو ابنانا دٔپزیکھ نبیا تُہۍ پھیٖرِو مٲدانَس منٛزٕے بہٕ اَنَکھ پَنٕنۍ نیٚچی تُہۍ أنۍزِ ہو پَنٕنۍ نیٚچی نِسا اَنا أسۍ اَنہوکھ پَنٕنہِ زَنہِ کایناتَن وٕچھ اَتہِ آیہِ فاطمَے زہرا اَن پھُسنا بہٕ اَنَن پَنُن زوٗ تُہۍ أنۍ ہو پَنٕنۍ زوٗ اَتہِ آو علی تہٕ نبی تہٕ علی ہا سُہ مطلب تۄہہِ پَتہٕ کَرو مُباہلہٕ فلاں جان لانت اللہ علی القاذبین پَتہٕ ژھٕنو لانت ابجارٮ۪ن پٮ۪ٹھ ییٚلہِ نجران کیو عیٖسایو وٕچھ پکان محمد منٛزس چھُ پردٕ دار تۄہہِ چھُو نہ یہِ جاروبہِ مُبارک حضرتِ فاطمہ زہرا سُنٛد گٔژھِو پروردِگارا سُے یِمٕے وسیٖلہٕ ییٚمہِ جماعت چٮ۪ن کورٮ۪ن پردٕ پوٗچھ منٛزس چھُ مُخدرے عصمت اِمامِ حسن چھُ نبی پاکس مُبارک کِسہِ تھپھ کٔرِتھ اِمامِ حُسین چھُنہٕ عبا کِس سایس تل روٚٹمُت تاپھ ما پیٚیَس عبا کِس سایس تل ییٚلہِ نجران کیو یہِ سایو وُچھ دوٚپُن پَنٕنٮ۪ن باقین دوٚپنکھ ہو بحث ناو کرو یِم ہو چھِ أمِس سۭتۍ تِمے کٕم یِہُنٛد کھۄلُک یِہِنٛدِ زٮ۪نہٕ برونٛٹھٕے مشہوٗر اوس اگر یِہِنٛدِ وسیٖلہٕ أمۍ نبیَن آز دُعا کوٚر قیامت کِس صُبحس تام یی نہٕ نیال عیٖسایَن کُنٮ۪تھ تہٕ اَمے بَس ٲخری کَتھ کَرٕ بہٕ ٲخری گُزٲرِش آو جِنابِ محمد رسول اللہ کایناتَس منٛز أمۍ سُنٛد کھۄلُک تہِ چھُ أمۍ سُنٛد خلق تہِ چھُ کیٛاہ ہاو خلق چھُس نوٗر بَس مےٚ دِیِو زٕ مِنٹ خلق چھُس اچھا تۄہہِ چھا کیٚنٛہہ وَنُن
خاموشی سان شور بغیر وتن دم اوقاف کی درگاہ علی سویل خدی دیوان تعمیر خاطر کان شور گژھ آرام سان پھیرن تم تم سری اجرا تو دی تم جونس باتیں کس کس چھ تاد نوس تا نمن نمن وچ کرن اس کا یہ حال بند خلل یم یم درگاہ خاطر خدمت گزار وتان چھ کہ مین تہ نش یت کز معاونت تکیاز کہ آز رود دہ آز بوڑ دہ اللہ تبارکہ و تعالیٰ کرنو بہ رحمتن تو برکتن ونت مجھے یہ تھنس بجرس مز اڑ باسن وقت پیری بہ کر دعا اللہ تعالیٰ کرن وقت پیری ان دستی مجھے با خدا با نبی صلی اللہ علیہ وسلم بجرس مز نبی پاکو فرمو بس تل اوتم نم مکارم الاخلاق بہ آس میون میلاد سپد ام موجوب تاکہ اخلاقی مکارم کر بلند تاکہ اخلاق ہچن بہ کیا چھوڑی چھ آسان یوت ہوتے ہو تھونی چھن یہ سنت مگر یوت ہوت چھ یل اخلاق آہند خاطر گو نبی پاک سندس باستس تہ گو تیل اس گو چراغ تلے اندھیرا یہ کیا ونی مے کت مے پیو یاد خلک چھنا بوڑ چیز اسیر مز مسلم اکثریتی علاق چھا مسلم میجورٹی سٹیٹ چھا گسا گسن اتر گو نوگام شہر مے تہ وچھ ویڈیو تہ تہ وچھمت نیچو چھ پازارو سی بوت والن پنس مالس چپنہ کھول سی دت تم پنس مالس چوپ پنہ ماجہ ترائن تھپ چپنہ کھور سڑکہ پہ کیمرہ بروٹ کن نبی فرم بس تل اوتم نم مکارم الاخلاق مشید مز گئی دب دین پتہ سبحان اللہ ماشاء اللہ چھو تھی ساری کران دیندار باسن خاطر پن پان گڈ کر تو پنس مالس ماجہ سی رت سلو ہتا دیندارو اڑین آسن مول موج دوا پھل خاطر ترسن وچو برس دربارس مزس بس چیز ایگزیجریٹ کر ولہ مجھے ام برو تہ پن عزیزن دوپمت لڑکا اس مے نش بڑ دپان بس یت کتام ہو کیا یہ کیا یو ہے ٹو ہے تم سن موج آئی مے نش بیے آئی تم سن بیے مے نش دل ونیا اس کی تامت ام تج چپات مالس آئی کراکلی ساندرن مز لائن خیرکم من ہوا خیر الاہلی یہ چھنا ملاق فرموک تہ مز ساری کھت بہتر سہ اس گس پن گرکن بچن خاطر بہتر آبر اخلاق ہاؤن مجبوری مگر گڑ کت گھس آسن سے پن مول موج تالہ گل چھ ودن چلے پن عیال چی رس گھو اگر ہے چھ پن عیال توگی نا سنبھال با خدا چھ بوڑ جہد کر بوزن چھو بار صورت رسول خدا سن خلق خلق تو خلق تو خلق خلق تو خلق گو بناوت خلق گو پت امیک آسن آفتابس چھ خلق امیک گاس چھ امیک خلق گلابس چھ آسن خلق امیک مشک چھ امیک خلق نبی اس چھ خلق تہ نور چہ شکل مز خلق تہ چھس نور آو تہ بحثیت نور کیا آو بحثیت نور مگر آو بشری جامن اندر ون کیا چھ نبی نبی چھ بشر تہ کانہہ اگر انکار کر نہ یہ کفر نبی چھ بشر تہ مگر کس بشر خیر بشر نبی چھ نور تہ کیا دپان نہ حظ نبی تہ ہیکیا نور ٲسِتھ ہتو سرکٲرۍ سکوٗلن چھُکھ لیکھان علم ایک نور ہے علم ایک استاد ایک نور ہے اس وستادن ہن وستاد چھ سہ چھنا نور چتہ مے مز تہ چھ نور قرآن دپان وہ نفق تو فی ہم روحی خداین دیت پھوکھ پتہ ترون ژے مز پن روح روح کیا چھ کل روح من امر ربی روح چھ خدای سند امر زتن یل چت مے مز تہ روح بشکل نور نبی پاک سندس نورس کیا شک ما
مگر وۄنۍ کیاہ آو؟ بس یِہے کَتھ چھو وَنٕنۍ. آو کیاہ؟ آو بصورت بشر. کیاہ؟ مگر پھالوَن پٔتۍ کِنۍ چھُ سودا نورٕکۍ. پھالوَن کیازِ آو بشکل بشر؟ حضرت رومی کران حکایت بیان، بس أتھۍ سۭتۍ ہیٚمہٕ بہٕ تۄہہِ اِجازت. حضرت رومی، کُس رومی؟ یتھ نیامہٕ صٲبن دوٚپ، دوٚپُن گۄڈٕ پر تہٕ مسنوی ادبن تہٕ مولوی. یتھ اقبال دپان مسلوی مولوی مانوی ہستہٕ قۄران در زبانہِ پہلوی، من چھُ گویم وصفہِ آلی جناب، نیٖس پیغمبر ولے دارت کِتاب. فارسی تہِ مۄکلیو نہ؟ اَسہِ مۄکلایَکھ تِم زبانہٕ تہِ یِمو زبانو سۭتۍ أسۍ ناتن کُن جُڑِتھ ٲسۍ، یِمو زبانو سۭتۍ أسۍ اسلٲمی ادبس کُن جُڑِتھ ٲسۍ. بارسر یِہوے مولوی دپان، دپان حضرت مولایہِ کاینات علی مرتضیٰ کرم اللہ، یِہنٛدِس زمانس منٛز چھُ موجہ اکھ، أمسٕے چھُ بچہٕ ہانا لۄکُٹ، یہِ چھُ کِتھ تامتھ پٲٹھۍ بچہٕ کھۄکھج کران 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 کھوٚتمُت ہیڈو کِنۍ، ووتمُت چھُ مکان کِس پشس پٮ۪ٹھ. کُس؟ وۄنۍ چھُ قریٖب یہِ واتہِ دنٛدرِ پٮ۪ٹھ. بچہٕ ووت کتھ پٮ۪ٹھ؟ نرِ زٕ چھس نٮ۪بر کُن اویزان. اَمہِ پتہٕ کیاہ گژھیٚس؟ یہِ ہیٚکہِ بۄن پٮ۪ٹھ، بُلندی چھِ واریاہ تھٔز، موج چھُ بٔنۍ کِنۍ کرٛیٚکہٕ دِوان ہتو خۄدایو یہِ ہو گژھیٚم بۄن، وۄنۍ اَژٕ ہا اَندر، یہِ پیٚیہِ تیٖتِس کالَس. بٔڑۍ بٔڑۍ نفر تہِ آیہِ، دوٚپہس نہ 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 اور گژھِ نہٕ، اگرے وۄنۍ پتھ کُن تہِ کھسو بچہٕ اَننہِ، اَتھ گژھِ پشس ٹھسراے، بچہٕ کھیٚیہِ کھیٚکھ، یہِ گژھِ بوٚڑ. اہن حظ تیٚلہِ کیاہ کرو، ییٚتھی بیٚہمو نَرِ ؤٹِتھ. اورٕ آو حضرت شاہی ولایت، علمہٕ کِس شہرُک دروازٕ. دوٚپنکھ ہاے یِتھ نہٕ کانٛہہ بوٚڑ کھسہِ ہیوٚر، کیاہ تیٚلہِ کیاہ؟ دوٚپنس اکھ کرو، دوٚپنس بچے ترٛاوو أمۍ سٕنٛدے وٲنٛسہِ ہُنٛد، ژوٗرِ ژوٗرِ کھٔسِو ہیٚرِ نِش، تھٲیہُن بیاکھ بچہٕ، تٔمِس بچس دِیو ترٛوک، سُہ بچہٕ ہیٚیہِ وَدُن، بچہٕ بوزِ بچہٕ سٕنٛز آواز. کیاہ تا آنٛکہِ آمد تِفل سویے تِفل، تاکہِ بچہٕ یی بچہٕ سٕنٛز آواز بوٗزِتھ واپس. بچہٕ یی یِتھٕے پٲٹھۍ نبی چھُ خیرُل بشر، نبی چھُ نوٗر، اول ما خلق اللہ نوٗری، مگر آو بظٲہر سانِنٕے جامن اندر تاکہِ بچہٕ یی. بچہٕ ہم جنس یی ہم جنسس کُن، ہم جنس یی. یِتھٕے کٲٹھۍ مِثال اگرے تُہۍ اسلام آباد ؤسِو یا شُپین بازر ؤسِو، اگرے شامس وانن چھِ آسان پھالو دِتھ، پھالو چھِ سارنٕے وانن ہِوی، چھا؟ اَتہِ چھنہٕ پیی أنٛدرٕ کٔمِس کیاہ سودا چھُ کَتہِ، مگر صُبحس ییٚلہِ آفتاب پھۄلن چھُ، پھالو چھُ وۄتھان، اَتہِ چھُ تران فِکرِ ییٚمِس چھُ یہِ سودا، ییٚمِس چھُ یہِ سودا. ییٚلہِ معرفتِ نبوی حٲصِل گژھِ، ییٚلہِ پردٕ تھوٚد وۄتھن، بشری وجوٗدن پردٕ تھوٚد وۄتھن، پتہٕ دپان مولوی تیٚلہِ کیاہ وٕچھ اسہِ اَتہِ؟ دوٚپُن اے حضا راجب رعیل اندر بشر، بحر حق سوے غریبا یک نظر. دوٚپمس یا رسول اللہ، سُہ حظ چھُ بشر، مگر سُہ بشر ییٚمہِ سٕنٛدِس بشری وجوٗدس منٛز ساسہٕ بٔدۍ جبریٖل امیٖن تہِ وِرن تہٕ وۄتلان چھِ. اللہ تبارک و تعالیٰ بوٗزِن، اسہِ کٔرِن یِہنٛدِس خیرُل بشری ہِنٛدِس وجوٗدس، تتھ دِیِن اتباع کرنُک توفیٖق، تہٕ یِہنٛدِس نوٗرس تمِچ کٔرِن پروردِگار معرفت عطا. پروردِگارا یہِ مجلس کرُن عبدُل آبا، دروٗد شریٖفُک ترٛےٚ بنٛد پٔرِو، تمہِ پتہٕ منٛگو دُعا. صلی اللہ علیک یا رسول اللہ.
چھونا تہ منتظر آمت دیدار کرنے پروردگارا یمس وسہ ہند کھار بت کر جلوے محمد رسول اللہ پروردگارا در خواب کر آتا دیدے ما لائقے دیدار کن سینے ما لائقے اسرار یا نبی پرد تھود تے جان وندے ہوئے اللہ صلی اللہ سر از بردے یمانی کہ روئے تس تو صبح زندگانی تھوت تلس روزیو وی اکس دہس امیدوار گسو پروردگار کرنا واتا دپس اس پیار کر غمزدہ جو سب پال وہ اللہ صلی اللہ علیہ کیا پروردگارا یس جماعت دستگیر ربا وقت پیری دستگیر پروردگارا یم مین بزرگ یمن تھو پنن اچھن ہن گاش کوٹھن ہن ہوش کنن ہن سما ربا جوانن کر اصل ہدایت سانن چشمن ہدایت سانن دلن ہدایت ون بڑی نز خدا اس دی آلو سما کر چارے امیرس تو غریبس اس ما دنیا کن حاکمن مگر بڑے ون بس بیمار مے کر تو شفا یا بس گناہ مے کر تو مغفرت یا بس آبدار مے کر تو پرد پوشی یا بس ذلیل مے دت عزت یا بہ تروس سی سارو ثم ترو تو پروردگارا یہ دعا کر قبول یہ مسجد ہند متول انتظامیہ خادمن عزت یت چن مقتدین عزت امام صاحبس عزت امام جمعہ عزت یہ علاقہ کامیاب یہ علاقہ آباد بیک حق چھو فلسطین کن مسلمانن پروردگارا کرک آزاد از چنگ ظالم تم سانن تچن ماجن بینن ربا رچک از چنگ ظالم پروردگارا بڑس زراعت بڑ برکت پروردگارا قرض دارن قرضس ادا مرض دارن مرضن شفا پروردگارا از خزانہ محمد رسول اللہ یا الہی دور دار بھل کو آلت اللہم سلمنا وسلم دیننا وسلم ایماننا وجل آخر کلامنا من الدنیا شہادت اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم.